أسۍ اگر ییٚتہِ وٕنکٮ۪ن توبوٗدس پٮ۪ٹھ کنۍ سبز دٔج چھِنہ ترٛاوان، دپان شفاعت چھُ أتھۍ منٛز۔ اگر أسۍ ناو وٕچھو نا، بُزرگ، اَسہِ آسہِ ناو تھوٚمُت، پتہٕ چھِس پھش دِوان، پتہٕ چھِ ملان پننِس سیٖنس۔ یہِ چھُ سُہ دیٖن یُس رسمن اندر تبدیٖل گوٚمُت چھُ بُنیٲدی۔ أمِس چھُنہٕ پنُن پان چینج کرُن، أمِس چھُنہٕ پننِس ایٖمانس قوت دیُن۔ یہِ چھُ یژھان پنُن دیٖن تہٕ ایٖمان پکناوُن پھشن پٮ۪ٹھ۔ چھا مُمکِن؟ یہِ چھَنہٕ مسلکن ہٕنٛز لڑٲے، نعوذ باللہ۔ نہ کانٛہہ شخص چھُ دیٖن ونان، نیٚبرٕ کنہِ چھُ رُشوت کھٮ۪وان۔ یِم زٕ چیٖز چھا رلان؟ اَکہِ طرفہٕ چھُ دیٖن ونان، بیٚیہِ طرفہٕ چھُ بے حیٲیی کران۔ یہِ چھَنہٕ کُنہِ تہِ مسلکس سۭتۍ، حتیٰ کہ اگر اہلِ حدیث تہِ آسہِ پننِس پانس سۭتۍ۔ مگر اَسہِ چھُ دیٖن محدوٗد تھوٚومُت کمن؟ پھشن پٮ۪ٹھ، تھۄکن پٮ۪ٹھ۔ عملہِ ہُنٛد یہِ سپرٹ گوٚژھ نا مُسلمانس آسُن، سُہ چھُ ختم گژھان دۄہ۔ رسمن اندر گژھان تبدیٖل۔ چٲنۍ زٮ۪و، امہِ سۭتۍ ما چھُ کٲنٛسہِ مُسلمان سُنٛد عزت تہٕ وقار ضایع گژھان؟ اتھ معنی گوٚو، ژٕ چھُکھ کُنہِ تہِ جایہِ پاورس اندر، ژےٚ چھی ماتحت۔ چانہِ امہِ پاورٕ سۭتۍ یا چانہِ اتھٕ سۭتۍ ما چھُ بیٚیِس مُسلمانس تکلیف واتان؟ ییٚلہِ ژٕ یہِ واتان چھُکھ، تیٚلہِ ہا چھُکھ زبٲنی یوت پران، تیٚلہِ ہا چھُے دِلس منٛز ووٚتھمُت کینٛہہ۔ اور اسلام، دیٖن، اتھ چھِ پنٕنۍ مراتب۔ اوے چھُ معنی تھاوان پروردگار اسہِ ہٲوۍ سیٚز وتھ، سیٚز وتھ والٮ۪ن یِمن سیٚز ہٲومٕژ چھےٚ، تِمن تہِ یِہوٚے دعا عمرِ کرُن۔ پروردگار، یِم درجات ایمان چھِ، امہِ کِس کمالس واتنٲوِس۔ یہِ کلمہٕ گژھِ نہٕ اَسہِ خٲلی زبٲنی یوت پرٕنۍ، یہِ گوٚژھ دِلس اندر پیوستہٕ گژھُن اَسہِ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ نعمتِ اسلام اور نعمتِ ایمان سۭتۍ أسۍ سرفراز فرمٲے۔ حمد و تعریف تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ سانہِ رہنمٲیی، سانہِ رہبری خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو نبوت کٮ۪ن 23 ؤرین پننیو افعالو، پننیو اقوالو سۭتۍ قرآن مجید کٮ۪ن یِمن آیاتن، الفاظن، کلماتن ہُنٛد تفسیر و تشریح یتھ امتس برونٛہہ کنہِ پیش فرمو۔ زیر بحث یا زیر تفسیر سورہ مبارک چھُ قرآن مجیدُک تلاوت لحاظ گۄڈنیُک سورہ مبارک سورۃ الفاتحہ۔ یُس مسلمان کثرت سان امِچ تلاوت کران، ہر نمازِ منٛز، ہر رکعتس اندر۔ یہِ سورہ مبارک چھُ خالق کائناتن بنیٲدی دۄن حصن اندر تقسیٖم کوٚرمُت۔ ابتدٲیی حصہٕ چھُ اللہ تعالیٰ سٕنٛدِ جلالُک، تٔمۍ سٕنٛدِ رحمتُک، تٔمۍ سٕنٛدِ الوہیتُک تذکرٕ کران۔ اور دوٚیِم حصہٕ چھُ بندٕ سٕنٛدِ خٲطرٕ، یتھ اندر بندٕ خالق کائناتس صراط مستقیمُک سوال چھُ کران۔ اهدنا الصراط المستقيم۔ رب، اسہِ کٔرۍ صراط مستقیمٕچ رہنمٲیی نصیب۔ صراط الذين أنعمت عليهم۔ تِمن لوٗکن ہٕنٛز سۄ صراط، سُہ مستقیم، یِمن پٮ۪ٹھ ژےٚ پنٕنۍ انعامات عطا فرمٲیِتھ۔ زیر نقطہٕ اسہِ وٕنکٮ۪ن خطبس اندر زیر بحث نقطہٕ چھُ، سُہ چھُ یُس مفسرینو اکھ نقطہٕ اتٮ۪ن کھڑا کوٚرمُت چھُ کہِ اللہ تعالیٰ ہن ییٚمِس صراط مستقیم عطا آسہِ کوٚرمُت، اسلامٕچ تہٕ دیٖنٕچ تہٕ ایٖمانٕچ رہنمٲیی آسہِ عطا فرمٲومٕژ، تٔمۍ سٕنٛزِ زندگی اندر کیٛاہ اہمیت چھُ تھاوان کہِ پروردگار مےٚ ہاو صراط مستقیم، تٔمِس چھَنہٕ ہٲومٕژ۔ زٕ نۄقطہٕ کٔرۍ اَسہِ پٔتمٮ۪ن دۄن جُمعن اندر ذِکِر کہِ اکھ نۄقطہٕ گوٚو پروردگار، مےٚ چھے ژےٚ صراط مستقیم عطا کٔرمٕژ، مگر میون سوال چھُ، امہِ رہبری پتہٕ کٔرۍ زِ مےٚ اتھ صراطس پٮ۪ٹھ یہِ سفر جٲری تھاونُک توفیق عطا۔ وۄنۍ ییٚمِس رۄبن صراط مستقیم عطا کٔرمٕژ چھےٚ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ دعا یہِ معنی تھاوان، پروردگار، یہِ ایمانُک سفر گوٚژھ مےٚ برابر ایمانسٕے پٮ۪ٹھ جٲری روزُن۔ دوٚیمِس جُمعس اندر کوٚر اَسہِ بیٛاکھ نۄقطہٕ ذِکِر کہِ بیٛاکھ معنی چھُ اَتھ، پروردگار، ییٚلہِ مےٚ ژےٚ وۄنۍ صراط مستقیم عطا کوٚرمُت چھُے، وۄنۍ تھٲیزِ مےٚ برابر موتس تام ثٲبت قدم أتھۍ پٮ۪ٹھ۔ تِکیازِ انسانس چھِ واریاہ زندگی اندر تِم مراحل یِوان، مشکلات یِوان، أمِس چھُ صبرُک پیمانَے پتہٕ لبریز گژھان اور شیطان چھُ أمِس ٲخٕر دِوان اَمہِ سڑکہِ پٮ۪ٹھ بۄن دٲرِتھ۔ گوٚو صراط مستقیمٕچ نشاندہی ٲس، یہِ اوس پکان، مگر ثٲبت قدم ہیوٚک نہٕ روٗزِتھ۔ اس لیے یہِ معنی تہِ گژھِ آیہِ کریم پران پران ذہنس اندر تھاوُن، بالخصوص تِم لوٗکھ یِمن اللہ تعالیٰ نعمت ایمان عطا چھُ فرمومُت۔ پروردگار، زندگی ہُنٛد یُس تہِ مرحلہٕ آسہِ تقدیٖرس لیکھِتھ، مگر ایمانس پٮ۪ٹھ تھٲیزِ ثٲبت قدم۔ یہِ ایمانُک مرحلہٕ چھُ انسانس ثٲبت قدمی مرنہٕ پتہٕ تہِ ضروٗرت۔ اوے ٲسۍ ییٚمہِ ساتہٕ کٲنٛسہِ شخصس دفن ٲسۍ کران، گۄڈٕ جنازٕ ٲسۍ پران، امہِ پتہٕ ٲسۍ بیان کران محمد رسول اللہ۔ فرمان کہِ یُس شخص، یُس مسلمان، مسلمان سٕنٛدِس بٲے سٕنٛدِس جنازس منٛز شریٖک گژھان، لہ قیراط، تٔمِس چھُ اکہِ قیراطُک اجر، ثواب۔ یُس شخص جنازٕ پٔرِتھ پتہٕ قبرِ پٮ۪ٹھ تہِ چھُ گژھان، فلہ قیراطان، تٔمِس چھُ دۄن قیراطن ہُنٛد اجر۔ صحابو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ سمجھٲیتو، یہِ قیراط کیٛاہ چھُ؟ فرمووُکھ، یُس مدینُک ساروی کھۄتہٕ عظیٖم پہاڑ جبل احد، جبل احدس متعلق ٲسۍ بیان کران محمد رسول اللہ۔ فرمووُکھ، احد نحبہ و یحبنا۔ یہِ احد پہاڑ چھُ اسہِ سۭتۍ محبت تھاوان، أسۍ چھِ أمِس سۭتۍ محبت۔ احد پہاڑس سۭتۍ چھےٚ مسلمانن ہٕنٛز زبردست تاریخ وابستہٕ۔ فرماوان ٲسۍ کہِ صحابو، یُس یہِ جبل احد چھُ، احد پہاڑ، مٲنِو قیراط گوٚو یِہوٚے۔ یُس شخص مسلمانس جنازس منٛز شٲمِل گوٚو، امہِ پتہٕ گوٚو قبرِ پٮ۪ٹھ تہِ دعا منٛگنہِ، أمِس چھُ دۄن احد پہاڑن برابر اجر۔ یہِ نۄقطہٕ گوٚو زیرِ بحث انُن وٕنکٮ۪ن، اگرچہِ موضوع چھُنہٕ۔ کہِ اکھ شخص چھُ اسہِ عزیز، قریب، اقارب، احبابو اندرٕ گُزران۔ وٕچھِو سون معاشرٕ مسلمانن ہُنٛد، کتہِ چھُ جنازس اندر کیٛاہ حٲضری چھِ آسان؟ کٔژ نفر چھِ جنازس اندر آسان؟ امہِ پتہٕ ییٚلہِ پتہٕ جناز پران، قبرِ پٮ۪ٹھ کۭتیاہ چھِ آسان؟ یہِ چھُ اکھ مرحلہٕ، اتھ مقابلس منٛز نِیِو پتہٕ ژوٗرمہِ دۄہ کۭتیاہ چھِ آسان؟ ژوٗرِم نہ چھُ سندن ثٲبت، نہ چھُ شرعن ثٲبت، نہ چھُ عقلن ثٲبت۔ تۄہہِ ذہنس اندر باسیو کہِ یہِ چھِ اکھ بدل جماعت، نہ، تۄہہِ چھُو سوال کرنُک حق تہِ اَسہِ تھوٚومُت۔ أسۍ چھِ بار بار ونان، پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد دیٖن چھُ ما قال اللہ وما قال رسول اللہ۔ ییٚلہِ یہِ تاریخ امِچ پٔرِو، نہ وٕچھوٕ تۄہہِ ابو بکر صدیق یہِ کران، یہِ از مُسلمان چھُ۔ نہ وٕچھوٕ باقٕے خلفاء راشدین کران، نہ اتھ مرحلس اندر کر یہِ امام ابو حنیفہ رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، تِہُنٛد تفقہ أنِو زیر مطالعہ، امیُک وجوٗدٕے چھُنہٕ کُنہِ۔ جنازٕ راورو، سنت راورٲے۔ کٲنٛسہِ اگر جنازٕ پوٚر، قبرِ پٮ۪ٹھ چھُ اکھ اہم مرحلہٕ۔ أمِس شخصس ہسا چھُ وۄنۍ دُعان ہٕنٛز ضروٗرت، دُعان ہٕنٛز ضروٗرت۔ اوے چھِ ونان، اہدنا الصراط المستقیم۔ پروردگار، مےٚ چھےٚ عطا صراط مستقیم کٔرمٕژ، مگر بہٕ چھُسے سوال ونان، سوال کران، مےٚ تھٲوزِ پرٛٮ۪تھ مرحلس پٮ۪ٹھ ثٲبت قدم۔ امہِ پتہٕ ییٚلہِ قبرِ پٮ۪ٹھ ٲسۍ دعا کرنہِ کھسان محمد رسول اللہ، امہِ پتہٕ ٲسۍ صحابن فرماوان، دعا ٲسۍ پران سٲری الگ الگ، اجتماعی دعا ٲسۍ نہٕ پران۔ اور یِہوٚے چھُ سنت۔ یِم تہِ لوٗکھ آسن، یِم پرن پانس پانس دعا۔ مگر امام زیُٹھ یُس آسہِ، سُہ اوس گۄڈٕ وصیت کران۔ اوے صحابن کران بیان محمد رسول اللہ، استغفروا لأخیکم۔ لوکو، یُس یہِ پننیو اتھو وٕنکیٚس زٔمیٖنس اندر چھُ وۄل والان، اللہ تعالیٰ ہس منٛگِو، رب کٔرِن أمۍ سٕنٛدٮ۪ن گۄنہن مغفرت۔ یِم قبرِ پٮ۪ٹھ حٲضِر ٲسۍ آسان، تِمن ٲسۍ وصیت کران محمد رسول۔ فرمان، استغفروا لأخیکم۔ یُس یہِ دفن چھُ یِوان، پننیو اتھو چھُ یِوان زٔمیٖنس اندر والان۔ اور امہِ پتہٕ ترٲوٕس زٔمیٖنس منٛز ترٲیِتھ میٚژ پٮ۪ٹھ کنہِ۔ وصیت اوس کران محمد رسول اللہ۔ فرما کہ أمِس مرن وٲلۍ، یہِ چھُ محتاج تُہنٛدٮ۪ن دعاہن ہُنٛد۔ ہسا ربس منٛگتو، اللہ تعالیٰ کرِ أمۍ سٕنٛدٮ۪ن گۄنہن مغفرت۔ وسلوا اللہ لہ التثبیت۔ بیٚیہِ مٔنٛگتو دعا اللہ تعالیٰ ہس، تِکیٛازِ أمِس ہا چھُ سوال گژھن وول۔ یا سبحان اللہ۔ تُہۍ ہا نیٖرِو پننٮ۪ن پننٮ۪ن گرن کُن، پننِس پننِس کارس کُن، مگر ییٚمِس تہِ چھُ پنُن کار۔ فإنه الآن يسأل، تِکیٛازِ أمِس ہا گژھِ وۄنۍ سوال۔ وۄنۍ کیٛاہ مٔنٛگِو؟ واسألوا اللہ لہ التثبیت۔ اللہ تعالیٰ ہس مٔنٛگِو، اللہ تعالیٰ تھٲیِن أمِس ایٖمانس پٮ۪ٹھ ثٲبت قدم۔ وۄنۍ یہِ ثٲبت قدمی اللہ تعالیٰ تھٲیِن اَسہِ تہِ دُنیہکِس اتھ ٲخرت کِس گۄڈنِکِس مرحلس پٮ۪ٹھ اَسہِ تہِ ثٲبت قدم۔ وۄنۍ انسانس چھِ ثٲبت قدمی ضروٗرت دُنیاہس اندر اور دُنیا پتہٕ گۄڈنِکِس مرحلس۔ اس لیے ییٚمہِ ساتہٕ یہِ آیہ کریمہ آسکھ پران، اہدنا الصراط المستقیم، وۄنۍ یہِ تفسیٖر ٲسۍ ذہنس اندر تھاوان، مےٚ حض چھُ ربن صراط مستقیم عطا کوٚرمُت، مگر ییٚمہِ دعاہُک مقصد چھُ پروردگار زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ تھٲوزٮ۪م ثٲبت قدم۔ رب، ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرٕ، قبرِ ہُنٛد گۄڈٕنیُک مرحلہٕ، تتہِ تہِ گژھِ سوال جواب، تتھ مقامس پٮ۪ٹھ تہِ تھٲوزٮ۪م ثٲبت قدم۔ یُس ترٛیٚیِم تفسیٖر چھےٚ، ترٛیٚیِمہِ تفسیٖرُک ابتدا کوٚر اَسہِ گُذشتہٕ جمعہ کِس ٲخری مرحلس۔ صاحب ایمان، ییٚمِس صراط مستقیم اللہ تعالیٰ ہن عطا کوٚرمُت چھُ، یہِ چھُ توتہِ منٛگان اہدنا الصراط۔ امیُک معنی گوٚو ایمانس چھِ مراحل، ایمانس چھِ مراحل، دیٖنس چھِ مرتبہ۔ اوے ٲسۍ بیان کران محمد رسول اللہ، فرمووُکھ کہ الایمان بضع و سبعون شعبة۔ صحابو ایمان ہسا چھِ 70 کھۄتہٕ زیادٕ درجہِ۔ ییٚلہِ اہدنا الصراط المستقیم آسکھ پران، اتے چھِ سمجھان پروردگار سیٚز وتھ چھتھم عطا کٔرمٕژ، مگر یِمن ایمان کٮ۪ن مراحلن پٮ۪ٹھ کھٲلۍ زِ۔ پروردگار، میٲنِس ایمانس کٔرۍ زِ دۄہ کھۄتہٕ دۄہ اضافہٕ، یہِ نہٕ کمی کُن واپس۔ ایمانس چھِ 70 کھۄتہٕ زیادٕ درجہِ۔ اللہ تعالیٰ چھُ منٛگان، پروردگار، ایمان کٮ۪ن یِمن دراجاتن پٮ۪ٹھ واتنٲیزِ۔ یہِ چھُ صراط مستقیم، یہِ چھُ دعا۔ اَوے یُس یہِ حدیث جبریلس اندر چھُ، یُس معروف حدیث جبریل چھُ یا حدیث عمر یتھ ونان، کہ جبریل امین آو انسٲنی صورتس اندر در خدمت محمد رسول اللہ۔ زانوے ادب کٔرِن تہ۔ صحابہٕ صٲب گٔے تعجبس اندر۔ یہِ کُس سا شخصا چھُ یُس نہٕ أسۍ زانون؟ یہِ کُس شخص چھُ ییٚمِس پٮ۪ٹھ نہٕ آثارِ سفر تہِ چھُ نمودار؟ زانون نہٕ کِہیٖنۍ، اَمیُک معنی گوٚو یہِ چھُ مدیٖنہٕ نیٚبرٕ پٮ۪ٹھ آمُت۔ مگر یُس نیٚبرٕ پٮ۪ٹھ یی، تٔمِس آسن نہ سفرٕکۍ آثار۔ یِمن لفظن منٛز چھِ واریاہ مسٲیِل، یُس نہٕ زیرِ بحث مےٚ وٕنکٮ۪ن اَنُن۔ جبریل امین علیہ الصلوۃ والسلام چھُ سوال کران، یا رسول اللہ، اخبرنی عن الاسلام۔ بیاکھ سوال چھُ، اخبرنی عن الایمان۔ ترٛیٚیِم مرحلہٕ چھُ احسان۔ یِم چھِ دیٖنس بُنیٲدی ترٛےٚ مرتبہٕ۔ اکھ چھُ مرتبہ اسلام، بیاکھ چھُ مرتبہ ایمان، بیاکھ چھُ مرتبہ احسان۔ ییٚلہِ رۄبس آسکھ منٛگان، اہدنا الصراط، پروردگار، مےٚ واتنٲوزِ درجہ اسلام پٮ۪ٹھٕ درجہ احسانس۔ یہِ چھُ دعا۔ درجہ اسلام، امہِ پتہٕ واتنٲوِم درجہ ایمان، اور مےٚ واتنٲوزِ برابر زندگی ہٕنٛدِس اتھ سفرس اندر درجہ احسانس پٮ۪ٹھ۔ اما یہِ کتھ چھےٚ پرٛٮ۪تھ کٲنٛسہِ نوجوانس سمجھنٕچ ضروٗرت۔ ییٚلہِ أسۍ ونان چھِ اسلام، امہِ پتہٕ چھِ ونان ارکانِ اسلام۔ ہے، اسلام ہسا چھِ بُنیٲدی پانٛژھ رُکُن۔ یہِ پانٛژھ رُکُن معنی کیٛاہ گوٚو؟ اسلام ہسا چھِ بُنیٲدی پانٛژھ پِلر، یتھ پٮ۪ٹھ عمارت بُنیٲدی کھڑا چھِ۔ اور بیٚیِس حدیث مبارکس اندر چھُ آمُت، بنی الاسلام علی خمس۔ اسلامٕچ بُنیاد ہسا چھےٚ پانٛژن پِلرن پٮ۪ٹھ کھڑا۔ کیٛاہ وَنہِ؟ عمارت چھےٚ پِلرن پٮ۪ٹھ کھڑا۔ یِم چھِ ظٲہِر پِلر۔ مگر عمارت چھنہٕ توٚتتھ تام مُکمل۔ پِلرس تہٕ پِلرس یۄس درمیان مسافت چھِ، یہِ چھِ بنٛد کرٕنۍ۔ لایٹہِ خٲطرٕ، ہوا خٲطرٕ چھِ دارِ تہِ کھڑا کرنہِ۔ گرد و غبار رُکاونہٕ خٲطرٕ چھِ شیٖشہٕ تہِ اتھ لاگٕنۍ۔ ییٚلہِ أسۍ ونو اسلام چھُ پانٛژن پِلرن پٮ۪ٹھ کھڑا، تیٚلہِ چھِنہٕ یہِ پِلرٕے یوت کینٛہہ، کھڑا چھِ عمارت بس۔ لیکن اگر اکھ مسلمان خٲلی پِلر کرِ کھڑا، اتھ ونو عمارت۔ اچھا، اتھ منٛز ہیٚکوا روٗزِتھ؟ ییٚمہِ مقصد خٲطرٕ یہِ قٲیمی کرنہٕ، سُہ مقصد گژھِ ہا پوٗرٕ؟ خٲلی پِلر کھڑا کرٕنۍ، دیوار کھڑا کرٕنۍ۔ یا رسول اللہ، جبریل فرمان علیہ السلام، اسہِ ؤنِو حظ اسلامس متعلق۔ فقال رسول اللہ صلی اللہ، کٲشِر پٲٹھۍ ون، پیغمبر کریمہ فرموس کہ اسلام ہسا گوٚو، ژےٚ ہسا چھے گوٲہی دِنۍ۔ ژےٚ چھے دِنۍ گوٲہی۔ گوٲہی چھےٚ یہِ دِنۍ کہِ لا الہ الا اللہ محمد، ان تشہد، حدیث۔ ژےٚ ہسا چھےٚ گوٲہی۔ فرق چھےٚ انسان سٕنٛدِس کلمہٕ پرنس تہٕ گوٲہی دِنس۔ اتھ چھِ فرق۔ یہِ چھُنہٕ آمُت ژےٚ چھُے لا الہ الا اللہ پرُن، نہ، ژےٚ چھے لا الہ الا اللہ گوٲہی۔ یہِ چھُنہٕ آمُت ژےٚ چھُے پرُن محمد رسول اللہ، نہ، کیٛاہ چھُ آمُت؟ ژےٚ چھے گوٲہی دِنۍ۔ پرنس تہٕ گوٲہی چھےٚ فرق۔ ییٚلہِ کُنہِ کیسس اندر کانٛہہ شخص چھِنہٕ أسۍ عدالتس منٛز بصورت گواہ پیش کران، یہِ حض چھُ یتھ سٲنِس کیسس گواہ۔ گوٚو، أمِس چھُ سیوٚد اتٮ۪ن عدالتس اندر ونُن، ییٚمہِ ساتہٕ یہِ معاملہٕ گوٚو، بہٕ اوسُس تمہِ ساتہٕ حٲضِر۔ مےٚ وُچھ پننیو چشمو، مےٚ بوٗز پننیو کنو۔ اگر أمۍ ججس برونٛہہ کنہِ ووٚن، مےٚ تہِ چھُ بوٗزمُت، تیٚلہِ چھُنہٕ یہِ گواہ کینٛہہ۔ کیٛازِ چھُنہٕ گواہ؟ تِکیٛازِ ییٚلہِ یہِ گواہ چھُ، تیٚلہِ گژھِ أمۍ آسُن پانہٕ وُچھمُت۔ نتہٕ اگر أمۍ تہِ کتھا بوٗزمُت چھےٚ، تیٚلہِ چھُنہٕ أمِس گوٲہی ہُنٛد حق۔ گوٚو، ییٚتہِ چھُنہٕ لا الہ الا اللہ محمد رسول اللہ، یہِ چھُنہٕ پرنُے یوت کینٛہہ، بلکہِ اَمِچ چھےٚ گوٲہی۔ یہِ گوٲہی کِتھ پٲٹھۍ چھےٚ؟ گوٲہی چھَنہٕ زبان یٲژ ہِلاوٕنۍ کینٛہہ، یہِ لا الہ الا اللہ گژھِ انسان سٕنٛدِ دِلس اندر پیوست گژھُن، تیٚلہِ چھےٚ گوٲہی۔ نتہٕ اگر زبان چھُ، تیٚلہِ چھُ یہِ لا الہ الا اللہ پرُن بس، یہِ چھَنہٕ گوٲہی۔ گوٚو، لا الہ الا اللہ پرُن گوٚو زبان، گوٲہی کتہِ چھس؟ دِلس اندر۔ یہِ چھُ ان تشہد ان لا الہ۔ زبان اگر نہٕ پرِ، دٲیرٕ اسلامس اندر چھُنہٕ دٲخل۔ اوے چھُ محمد رسول اللہ ابو طالبس کوٚرمُت بار بار، اے ابو طالب، تَل سا پر لا الہ الا اللہ۔ کیٛاہ پوٚر؟ زِ اگر مےٚ بوٗزُے لا الہ الا اللہ چانہِ زبٲنۍ، رب العالمینس نِش دی گوٲہی محمد رسول اللہ کہِ میٲنۍ پیٚترن تہِ ہسا پوٚر لا الہ۔ کیٛاہ پوٚرُن چھُ لٲزمی؟ منافقن پوٚر لا الہ الا اللہ، منافقو پوٚر لا الہ الا اللہ۔ تِمو ووٚن زبٲنۍ لا الہ الا اللہ محمد رسول۔ فرق کیٛاہ؟ ہُمۍ پوٚر نہٕ زبٲنۍ، یِمو پوٚر زبٲنۍ، یِمن منٛز ژاو نہٕ دِلس اندر بس۔ بھئی، لا الہ الا اللہ گژھِ زبٲنۍ پرنہٕ یُن، چھُ اعلان، مگر گوٲہی چھِ تیٚلی ییٚلہِ یہِ دِل تہِ پرِ انسانس۔ منافقس کیٛاہ چھُ قرآن مجید تذکرہ منافقین؟ ان المنافقین فی الدرک الاسفل من النار۔ کٲفر اژِ نارس، مگر بٔنمِس ژٔکِس اندر تھاوُن منافق۔ تِکیٛازِ سُہ ہسا اوس دھوکہٕ دِوان۔ یہِ ہسا اوس لا الہ الا اللہ زبٲنۍ پران، مگر دِلس اندر ٲسٕس نہٕ جاے لا الہ الا اللہ میلیمٕژ۔ عبداللہ بن ابی اوس نا رئیس المنافق۔ سورہ توبہ تفسیر اگر پٔرِو، امہِ پتہٕ یِیو پوٗرٕ تۄہہِ پکچر برونٛہہ کنہِ عبداللہ بن ابی سٕنٛدِ کردار۔ نتہٕ اگر سورہ احزاب پٔرِو، امہِ پتہٕ یِیو تمام منافقن ہُنٛد کردار تۄہہِ برونٛہہ۔ یِہوٚے عبداللہ بن ابی ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاو، یہِ ہسا اوس پران لا الہ الا اللہ محمد رسول۔ عبداللہ بن ابی ہسا اوس، یہِ ہسا اوس آسان پتہٕ کنہِ نماز پران، امامت اوس کران محمد رسول اللہ۔ امہِ کھۄتہٕ بظٲہر کیٛاہ فضیلت کہِ پیغمبر آسہِ امامت کران، پتہٕ کنہِ آسہِ نماز کانٛہہ شخص پران۔ دپان أمۍ سُنٛد فرزند آو ٲخر وقت، ییٚمہِ ساتہٕ مول ییٚمہِ دُنیا درٛاس۔ یا رسول اللہ، مےٚ حض درٛاو مول ییٚمہِ دُنیا، نیٚچوِس چھےٚ پَے کہِ میون مول اوس یہِ دھوکہٕ خٲطرٕ یہِ لا الہ الا اللہ پَران۔ مگر مٲلۍ سُنٛد یہِ ہمدردی۔ بس میون حظ چھُ اکھ سوال اکھ۔ اکھ کٔرۍتو کٲم، یُس یہِ جامے مُبارک تۄہہِ لٲگِتھ چھُ، یہِ جامے مُبارک تۄہہِ لٲگِتھ چھُ، یہِ دیٖتو مےٚ، بہٕ ترٛاوٕ ہا یہِ مٲلِس کفنہٕ بدل۔ دوٚیِم گُزٲرِش چھِ اَتھ منٛز کہِ ییٚمہِ ساتہٕ أسۍ سرٛان وان دِمو، مےٚ حظ چھُ مُطالبہٕ، تُہۍ پٔرِو جنازٕ یا رسول اللہ۔ جامے مُبارک کوٚڑ محمد رسول اللہ۔ گژھ سا ترٛاوُس۔ جنازس درٛایہِ محمد رسول۔ تُہۍ کیٛاہ وَنان؟ أسۍ اگر ییٚتہِ وٕنکٮ۪ن توبوٗدس پٮ۪ٹھ کنۍ سبز دٔج چھِنہ ترٛاوان، دَپان شفاعت چھُ أتھۍ منٛز۔ اگر أسۍ کانٛہہ وٕچھو نا بُزرگ، اَسہِ آسٮ۪س ناو تھوٚومُت، پتہٕ چھِس پھش دِوان، پتہٕ چھِ ملان پننِس سیٖنس۔ یہِ چھُ سُہ دیٖن یُس رسمن اندر تبدیٖل گوٚمُت چھُ بُنیٲدی۔ أمِس چھُنہٕ پنُن پان چینج کرُن، أمِس چھُنہٕ پننِس ایٖمانس قوت دیُن۔ یہِ چھُ یژھان پنُن دیٖن تہٕ ایٖمان پکناوُن پھشن پٮ۪ٹھ۔ چھا مُمکِن؟ یہِ چھَنہٕ مسلکن ہٕنٛز لڑٲے، نعوذ باللہ۔ نہ کانٛہہ شخص چھُ دیٖن ونان، نیٚبرٕ کنہِ چھُ رُشوت کھٮ۪وان۔ یِم زٕ چیٖز چھا رلان؟ اَکہِ طرفہٕ چھُ دیٖن ونان، بیٚیہِ طرفہٕ چھُ بے حیٲیی کران۔ یہِ چھَنہٕ کُنہِ تہِ مسلکس سۭتۍ، حتیٰ کہِ اگر اہلِ حدیث تہِ آسہِ پننِس پانس۔ مگر اَسہِ چھُ دیٖن محدوٗد تھوٚومُت کمن؟ پھشن پٮ۪ٹھ، پھۄکن پٮ۪ٹھ۔ عملہِ ہُنٛد یہِ سپرٹ گوٚژھ نا مُسلمانس آسُن، چھُ ختم گژھان دۄہ۔ رسمن اندر گژھان تبدیل۔ عمر ابن الخطابن کوٚر اعتراض، یا رسول۔ صحیح بخاری کہِ احادیث پٔرۍزیو۔ چھُنہٕ چوٗنٛکہِ موضوع مےٚ طویل پرُن کینٛہہ، بس اشارٕ چھُ کٲفی۔ أمِس کِتھ پٲٹھۍ جناب؟ یہِ چھُ منافق۔ امیُک معنی گوٚو، یہِ چھُنہٕ منافق أنٛدرے یوت، یہِ چھُ ایکسپوز گوٚمُت مدیٖنہٕ کِس معاشرس منٛز۔ فرق چھِ۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو کٲنٛسہِ منافق ؤنِتھ؟ مگر یہِ چھُ صحابن تہِ خبر یہِ اوس منافقت کران۔ أمۍ سُنٛد کردار، أمۍ سُنٛد وۄتھُن بِہُن، سُہ اوس منافقن نِش۔ یہِ اوس منافقن امامت کران بُنیٲدی طور۔ فرموس ہے عمر، بہٕ ہسا منٛگو ربس أمۍ سٕنٛدِ خٲطرٕ تہِ مغفرت۔ آیہ کریمہ آو۔ آیہ کریمہ آو، "إن تستغفر لهم 70 مرة لن يغفر الله لهم۔" یا رسول اللہ، یہِ چھُ حضرت عمر چھُ بۄنہٕ کنہِ، أمِس چھُ خاموش پتہٕ روزُن۔ پیغمبرن پوٚرُن، بہٕ پرٕ جناز۔ پیغمبرن پوٚر تہِ جناز۔ آیہ کریمہ آو کہِ یا رسول اللہ، یہِ چھِ حضرت عمرن نشاندہی کرنہٕ منافقہٕ سٕنٛز۔ یہِ چھُ عرشہِ وول ونان، اگر منافقن 70 پھِرِ تہِ جناز پرکھ، بہٕ کرکھ نہٕ مغفرت۔ یا سبحان اللہ۔ أمِس کفنہٕ بدل جامے مبارک دی محمد رسول اللہ۔ ییٚمِس جنازس امامت کرِ محمد رسول اللہ۔ مگر رب سٕنٛدۍ فٲصلہٕ چھُ الگ، سُہ چھُ ایمانس پٮ۪ٹھ۔ اور بُتھِ پٔرِو سورہ توبہ، "ولا تقم على قبره" یا رسول اللہ، یہِ نہٕ أمۍ سٕنٛز قبرِ پٮ۪ٹھ تہِ کھڑا گژھان، یہِ نہٕ قبرِ پٮ۪ٹھ أمِس کھڑا گژھان۔ ییٚلہِ أسۍ وَنان چھِ اسلام، اَمہِ پتہٕ چھِ وَنان ایمان، اَمہِ پتہٕ چھِ وَنان درجہ احسان۔ یہِ پران آسان نا اهدنا الصراط، ژےٚ چھُ، اگر ژےٚ اللہ تعالیٰ صراط مستقیم واقعتاً عطا کوٚرمُت چھُ، تیٚلہِ ٲسۍ زِ وَنان پروردگار درجہ احسانس پٮ۪ٹھ واتناو۔ یہِ کلمہٕ پرُن چھُنہٕ تیٚلہِ آسان۔ یِم چھِنہٕ خٲلی پِلر کھڑا کرٕنۍ۔ ییٚتہِ أسۍ وَنان چھِ ارکانِ اسلام حدیث چہِ روشنی منٛز، اول کلمہٕ، دوٚیِم نماز، ترٛیٚیِم روزٕ، ژوٗرِم زکوٰۃ، پوٗنٛژِم حج۔ اسلامٕچ عمارت چھِ اَمہِ سۭتۍ کھڑا گژھان کینٛہہ، یہِ چھِ پِلرٕے یٲتۍ کھڑا گژھان۔ اصل دیٖن چھُ بُنیٲدی طور یِہوٚے۔ مثال، تُہۍ پٔرِو، بیان ٲسۍ کران محمد رسول اللہ۔ فرماوان ٲسۍ کہِ المسلم، یہِ چھُ معاشرتی چیٖز۔ ییٚلہِ نہ ونان لا الہ الا اللہ پرُن کیٛاہ گوٚو؟ کلمہٕ سۭتۍ بنیو نا یہِ مسلمان؟ یہِ چھُ مسلمان، یہِ چھُ کلمہٕ پران، گوٲہی چھُنہٕ وُنہِ دِوان یہِ۔ مثال، اکھ مسلہٕ نِیو بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، المسلم من سلم المسلمون من لسانه ويده۔ یہِ چھُ، فرموو کہِ مسلمان چھُ سُہ۔ گوٚو، یہِ چھُ کلمہٕ پرن وول، یہِ چھُنہٕ کلمہٕ یوت پرُن۔ وۄنۍ کیٛاہ گژھِ فرماوٕنۍ؟ مسلمان چھُ سُہ، ییٚمۍ کلمہٕ نہ تہِ فرمو، کلمہٕ پوٚرمُت مسلمان۔ یہِ چھُ اعلان کران، یہِ چھُ کارڈس منٛز تہِ، سرٹیفکیٹ، پرٛٮ۪تھ کُنہِ جایہِ لیکھِتھ۔ فرموو، المسلم من سلم المسلمون من لسانه ويده۔ صحابہ، مسلمان چھُ سُہ مسلمان، ییٚمہِ سۭتۍ اَتھٕ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مسلمان محفوٗظ روزِ۔ چھُ امن۔ یہِ چھُنہٕ خٲلی یہِ دعوٕ یوت، یہِ چھِ گوٲہی دِنۍ، گوٲہی۔ ییٚلہِ لا الہ الا اللہ بُنیٲدی پیوست دِلس اندر گژھان، زبٲنۍ اعلان کٔرِتھ، امہِ پتہٕ چھُ أمِس یِوان سمجھ مسلمان سٕنٛز عصمت عزت کیٛاہ گوٚو۔ یہِ کرِ نہٕ زٕہٕنۍ، نہ پننہِ اتھٕ سۭتۍ، نہ کرِ پننہِ زیٚوِ سۭتۍ مسلمان مسلمان سُنٛد عزت پامال۔ تِکیٛازِ أمِس چھُ یہِ کلمہٕ دِلس منٛز ووٚتھمُت۔ اگر دِلس منٛز ووٚتھمُت چھُنہٕ، تیٚلہِ یہِ خۄش چھُس پتہٕ کران تہِ کرِ۔ یہِ چھُ بے حیا پتہٕ بنان۔ أمِس کیٛاہ پتہٕ بیٚیہِ سُنٛد عزت، بیٚیہِ سُنٛد وقار، امیُک ادراک، أمِس کیٛاہ ضروٗرت چھِ؟ گوٚو، یہِ لا الہ الا اللہ پرُن چھُ، اگر پرُن، بیٛاکھ گٔے شہادت ان لا الہ۔ یہِ گٔے گوٲہی دِنۍ۔ اوے فرماوان محمد رسول اللہ، اے مسلمان ہسا گوٚو سُہ، ییٚمہِ سٕنٛدِ مسلمٲنی گوٚو، مسلمان ہُنٛد یُس چھُنہ، یہِ چھُ پِلرٕے یوت کھڑا کرٕنۍ کینٛہہ، نہ، یہِ ننہِ اَسہِ۔ چٲنۍ زٮ۪و، اَمہِ سۭتۍ ما چھُ کٲنٛسہِ مسلمان سُنٛد عزت تہٕ وقار ضایع گژھان؟ اَتھ معنی گوٚو، ژٕ چھُکھ کُنہِ تہِ جایہِ پاورس اندر، ژےٚ چھی ماتحت۔ چانہِ امہِ پاورٕ سۭتۍ یا چانہِ اتھٕ سۭتۍ ما چھُ بیٚیِس مسلمانس تکلیف واتان؟ ییٚلہِ ژٕ یہِ واتان چھُ، تیٚلہِ ہا چھُکھ زبٲنی یوت پران، تیٚلہِ ہا چھُنہٕ دِلس منٛز ووٚتھمُت کینٛہہ۔ اور اسلام، دیٖن، اتھ چھِ پنٕنۍ مراتب۔ اوے چھُ معنی تھاوان پروردگار اسہِ ہٲوزِ سیٚز وتھ، سیٚز وتھ والٮ۪ن یِمن سیٚز ہٲومٕژ چھےٚ، تِمن تہِ یِہوٚے دعا عمرِ کرُن۔ پروردگار، یِم درجات ایمان چھِ، امہِ کِس کمالس واتنٲوزِ۔ یہِ کلمہٕ گژھِ نہٕ اَسہِ خٲلی زبٲنی یوت پرٕنۍ، یہِ گوٚژھ دِلس اندر پیوستہٕ گژھُن اَسہِ۔ کیازِ یُس کلمہٕ زبٲنۍ پرِ، پتہٕ چھُ دِلس اندر یہِ مضبوٗط گژھان، یہِ چھُ انسانس بُنیٲدی طور بُرٲیو نِش پتہٕ رُکاوان۔ فرمووُکھ جبریل امین علیہ السلام، یا رسول اللہ، یا محمد، یا محمد صلی اللہ علیہ وسلم، اسہِ ؤنۍ تو اسلام کیٛاہ گوٚو؟ فرمووُکھ، ان تشہد ان لا الہ الا اللہ و ان محمد۔ اکھ پِلر گوٚو کھڑا، مگر شہادت صرف پرُن نہٕ۔ فرمووُکھ، وتقیم الصلاۃ۔ بیٚیہِ ہسا آسہِ بیٛاکھ پِلر یہِ کھڑا کران پننہِ نٮ۪مازِ سۭتۍ۔ یہِ چھِ پِلرٕے یٲتۍ، پانٛژھ وَے چھِ پِلرٕے یٲتۍ، باقٕے یہِ ضروٗرت چھِ نا پتہٕ عمارت بناوٕنۍ، اَتھ چھِ واریاہن چیٖزن ہٕنٛز ضروٗرت۔ اَتٮ۪ن تہِ وَنان تقیم الصلاۃ، اور قرآن چھُ اکثر وَنان و اقام الصلاۃ، اقیموا الصلاۃ و آتوا الزکاۃ۔ اقام الصلاۃ، نماز پرٕنۍ نہٕ، نماز پرنہٕ خٲطرٕ یُس ورب چھُ یِوان کرنہٕ، سُہ چھُ یِوان صلوا، نماز پڑھو۔ قرآن چھُنہٕ وَنان، قرآن چھُ وَنان اقام الصلاۃ، اقیموا الصلاۃ، نماز کو قائم کرو، پرنٕے یوت نہٕ۔ نماز پرنس تہٕ قائم کرنس چھےٚ فرق۔ ییٚلہِ ژٕ رۄبہٕ سٕنٛدِس اَتھ جلالس برٛونٛہہ کنہِ یہِ سجدٕ ریز چھُ گژھان، کھڑا چھُ گژھان گُلۍ گٔنٛڈِتھ، پننہِ عٲجزی تہٕ کمزوری ہُنٛد اظہار چھُ بُنیٲدی کران۔ کائناتُک یہِ تکبر چھُ مٹان أتھی، تِکیازِ بہٕ چھُس جلال وٲلِس برٛونٛہہ کنہِ۔ تیٚلہِ چھےٚ ژےٚ نٮ۪مازِ منٛز کیفیت تیٚلہِ بدل گژھان۔ یہِ آسکھ نہٕ ژٕ مسجد منٛز تہِ اور اَمہِ پتہٕ آسکھ بازرس منٛز۔ سۄ گٔے نماز پرٕنۍ۔ قرآن چھُ ونان نماز قائم کرو۔ پرنس تہٕ قائم کرنس فرق۔ بسا اوقات نماز تہِ آسان شامس 5 بجہِ پران۔ ادٕ تیٚلہِ چھُکھ ژٕ نماز پران، قٲیِم چھُکھ نہٕ کران، اتھ چھےٚ وقتن ہٕنٛز پابندی۔ بیٛاکھ شخص اکھ، سُہ پران گرِ بِہِتھ، باجہِ دُکانسٕے پٮ۪ٹھ مسجد نزدیٖک۔ گوٚو نماز چھُکھ پران، قٲیِم چھُکھ نہٕ کران۔ با جماعت نماز پرٕنۍ، دل تہٕ ظٲہری وجوٗد حٲضِر تھاوُن۔ مسجدِ ہُنٛد التزام کرُن، یہِ گٔے نماز قٲیِم کرٕنۍ، ہۄ گٔے نماز پرٕنۍ۔ یِتھے پٲٹھۍ چھِ سٲری ارکانِ اسلام، پتہٕ یی زکوٰۃ، پتہٕ یی رمضان، ماہِ رمضان تہٕ روزٕ، امہِ پتہٕ یی حج۔ یِم چھِ پِلرس أسۍ کھڑا کران بُنیٲدی۔ مگر عمارت درِ نہٕ یِمو پِلرو ورٲے تہِ، گۄڈٕ چھِ پِلرٕے کھڑا کرٕنۍ۔ مگر اتھ پِلرس ییٚلہِ اسہِ یہِ عمارت مکمل کرٕنۍ چھِ، اتھ چھِ واریاہ چیٖزن ضروٗرت۔ یِہوٚے چھُ دعا، اهدنا الصراط المستقيم، پروردگار، یۄس یہِ عمارت بہٕ کھڑا کران چھُس، اتھ گژھِ نہٕ پِلرٕے یٲتۍ کھڑا گژھٕنۍ کینٛہہ، یہِ گژھِ پوٗرٕ دیٖنٕچ عمارت مےٚ کھڑا گژھٕنۍ۔ اللہ تعالیٰ چھُ منٛگان، پروردگار اسہِ کر فہمِ قرآن عطا، ربا اسہِ کر فہمِ سنت عطا، ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا يا أولي الألباب لعلكم تفلحون۔